السلام علیکم my YouTube family, امید کرتی ہوں آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ الحمدللہ میں بھی بالکل ٹھیک ہوں۔ فرینڈز، ویڈیو دیکھنے سے پہلے اگر آپ میرے چینل پہ نئے ہیں تو میرے چینل کو لائک، شیئر، سبسکرائب ضرور کرنا۔ آز بناوو أسۍ وارِ، یہِ نیوٗ مےٚ ییٚتٮ۪ن پرٛان۔ یَپٲرۍ نیوٗ مےٚ پلیٹَس منٛز کینٛہہ مصالہٕ۔ یہِ پیٖسون أسۍ اَصٕل پٲٹھۍ، یوٚتام اَتھ پاوڈر ہِش بَنہِ۔ یہِ تُلَن بہٕ ییٚتٮ۪ن تھوٚد، تھاوَن بہٕ یَتھ پلیٹَس منٛز کٔڑِتھ۔ اَمہِ پَتہٕ یُس مےٚ یہِ پرٛان چھُ، اَمہِ پَتہٕ دَگون أسۍ یِہوٚے۔ یوٚتَن کوٚر مےٚ یہِ پرٛانُک پیسٹ تیار، وۄنۍ کَرٕ بہٕ اَتھ یہِ مصالہٕ ایڈ، بیٚیہِ کَرو أسۍ اَتھ نوٗن ایڈ، کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ یہِ مرژٕوانٛگَن باول اَکھ۔ وۄنۍ کَرٕ بہٕ اَتھ تِلہٕ باول اَکھ ایڈ تہٕ تھاوُن أسۍ یہِ اوٚوَر نایٹَس۔ پٮ۪ٹھٕ ترٛاوُس تھوڑا بیٚیہِ تیٖل تہٕ تھاوُس پٮ۪ٹھٕ ڈَکَن۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ اَمیُک کَلَر کیُتھ چھُ گوٚمُت۔ وۄنۍ بَناوو أسۍ اَتھ سٔرکَل شیپ منٛز وارِ۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ۔ یِم چھِ واریاہ ٹیسٹی بَنان، یِم ہٮ۪کوکھ أسۍ تاپَس تہِ تھٲیِتھ۔ ہٮ۪کو أسۍ یِم سٹور کٔرِتھ۔ یہِ چھِ اَسہِ پَتہٕ سِنِس تہِ لَگان، اگر أسۍ یہِ ہۄکھوو تاپَس۔ تُہۍ ہیٚکِو وٕچھِتھ۔ اگر تۄہہِ سون أزیُک ویٖڈیو پسنٛد آسیو آمُت، لایک، شیئر، سبسکرایب کٔرۍزیو۔ تُہۍ تہِ کٔرۍزیو گرِ بِہِتھ ٹرٛاے۔ سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز، توٚتام تھٲیزیو پَنُن خیال، دُعاہَن منٛز تھٲیزیو یاد۔ خدا حافظ۔